السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ واتنٲیِن أمِس ژوٗرَس تہِ یِتھَے کٔنۍ، یِتھَے کٔنۍ کٔرِنَس ژوٗر۔ یہِ بوے کِتھ کٔنۍ چھِ زارو قطار وَدان۔ گَرِکۍ سٲری اخراجات چھِ اَتھ ژوٗرِ نِمٕتۍ۔ دَپان ییٚلہِ أسۍ گَرٕ آے، اَتہِ اوس لاکَر واکَر پھٕٹرٲیِتھ۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ تورٕ مۄکلوو، تورٕ آیہِ أسۍ 10:30 واپس۔ اَتہِ چھِ وٕچھان پَلو وَلو چھٔکرٲیِتھ، لاکَر پھٕٹرٲیِتھ۔ صاف گٔے صاف، صاف گٔے صاف۔ مول اوسُم أنٛدرٕ کَنہِ، دوٚپنَس، آکسیجن لٲگِتھ۔ أسۍ حظ چھِ اِنصاف منٛگان۔ أسۍ حظ گٔے راتھ شامَس مجلِس منٛز۔ أسۍ حظ آے تورٕ، اَسہِ نیوٗکھ سٲلِم سون پونٛسہٕ وونٛسہٕ۔ اَسہِ حظ چھُ بٮ۪مار اِنسان گَرَس منٛز۔ أمِس چھِ آکسیجن یہِ پرٛابلِم۔ اَسہِ حظ نیوٗکھ سٲلِم، أسۍ حظ چھِ یہِ مٔزوٗر پیش، أسۍ کَتہِ حظ اَنو وۄنۍ؟ أسۍ ٲسۍ اِمام بارَس منٛز گٔمٕتۍ، مےٚ اوس خانٛدار ییٚتہِ، سُہ چھُ بٮ۪مار تہٕ سُے یوت اوس ییٚتہِ، بیٚیہِ اوس نہٕ اَسہِ کٕہٕنۍ۔ مگر أسۍ ٲسۍ سٲری بٲژ گٔمٕتۍ، أسۍ ییٚلہِ اورٕ آے، اَسہِ وٕچھ أکِس کمرَس منٛز پَلو چھٔکرِ، اَسہِ دوٚپ، اَسہِ چھٔکرٲے یِم بَچو یِم پَلو۔ تہٕ مےٚ آیہِ ہۄ بٔچی، دوٚپُن، "مٔمی، مےٚ چھِ پَلو چھٔکرٲومٕتۍ۔" دوٚپمَس، "وَلہٕ، یِم چھِ لۄکٕٹۍ بَچہِ تہٕ سَہَل چھُ۔" اَتہِ آے مےٚ أمِس مٔمی، نہ چھُ دوٚپُن، "ژٕ چھَکھٕ چاے پیٛالہٕ کِنہٕ نہ؟" مےٚ دوٚپمَس، "نہ، بہٕ چَمہٕ نہٕ کِہیٖنۍ۔" یہِ آیہِ، دوٚپُن، "مٔمی، اَسہِ نہ چھِنہٕ بَچو چھٔکرٲومٕتۍ، اَسہِ چھے ژوٗر۔" تہٕ أسۍ ژاے، اَتہِ وٕچھ پَلو چھٔکرٲوِتھ، اَتہِ وٕچھ لاکَر پھٕٹرٲوِتھ، اَتہِ چھُ سٲلِم سۄن وۄن نیوٗمُت، سٲلِم کینٛہہ۔ تہٕ بیٚیِس کمرَس منٛز تہِ اوس سٲلِم چھٔکرِتھ یِتھَے کٔنٮ۪تھ نیوٗمُت سٲلِم۔ ناظریٖن، بہٕ چھُس وٕنکیٚس بلاک بی کے پورہ کِس أکِس گامَس منٛز، یَتھ زَن رکشالہ ٹینگن وَنان چھِ۔ اَتے چھِ راتھ نَم گَرٕ وٲلۍ بِچٲرۍ اِمام بارَس منٛز مرثی کرنہِ گٔمٕتۍ۔ تَتہِ ٲس راتھ یِمَن مجلس، مگر یِمَن ما چھِ پَتہ کہِ أسۍ گژھو اِمام بارَس منٛز، أسۍ کَرو تَتہِ مجلس، مگر یَپٲرۍ ژھٕنان سٲنِس گَرَس تاوَن۔ یہِ نرِ مٔزوٗر حظ چھُ، یہِ حظ چھُ 8 ؤرِین بِچور آکسیجنس پٮ۪ٹھ ڈِپٮ۪نڈنٹ اوسمُت۔ وۄنۍ حظ چھِ نَم لۄکٕٹۍ لۄکٕٹۍ شُرۍ أمِس ٲسمٕتۍ، مگر أمِس ژوٗرس کٔرتن اللہ تعالیٰ قہر۔ أمِس ژوٗرن حظ چھِ راتھ، یہِ نفر چھُ اوسمُت بِچور آکسیجن لٔگِتھ یتھ کمرس منٛز، مگر یپٲرۍ چھِ یتھ کمرس منٛز یِم ژوٗر ژامٕتۍ۔ تُہۍ وٕچھِو یِمو ژوٗرو کۄس حالت چھِ یتھ کمرس کٔرمٕژ۔ یِمو حظ چھِ دارِ دروازٕ پھٕٹرٲومٕتۍ، یہِ لاکر حظ چھُکھ پھٕٹرومُت، تہٕ ییٚمہِ لاکرٕ منٛز یہِ تہِ سۄن اوسمُت چھُ، یِمن حظ چھُ کورٮ۪ن ہُنٛد سۄن اوسمُت، أمِس حظ چھُ نۄشن ہُنٛد سۄن اتھ منٛز اوسمُت، پونٛسہٕ یِم تہِ چھِ ٲسمٕتۍ، تِم سٲری پونٛسہٕ، سُہ سورُے سۄن حظ چھُ یِمو ژوٗرو نیوٗمُت۔ أسۍ حظ چھِ کنسرنڈ پُلیٖس سٹیشن، یُس اَسہِ نوگام یِوان چھُ، تٔمِس تَتہِ کِس SHO مسرت صٲبَس حظ چھِ أسۍ گُزٲرِش کران کہِ یُس یہِ کیس راتھ شامَس رکشانہ ٹینگرَس منٛز گوٚو، حالانکہ یِہُنٛد وَنُن چھُ کہِ 9:30 پٮ۪ٹھ 11 بجن تام سا چھُ یہِ کیس گوٚمُت، کیٛازِ نۄم چھِ تَمے ساتہٕ 9:30 درٛامٕتۍ، یِم چھِ اِمام بارَس منٛز مجلسہِ منٛز شرکت کرنہٕ خٲطرٕ گٔمٕتۍ تہٕ تٔتھۍ دوران چھِ ژوٗر مَتیمٕتۍ تہٕ یِمو چھُ یہِ خانہٕ صاف کوٚرمُت۔ أمِس نرِ مٔزوٗرَس بِچٲرِس چھِکھ تاوَن ژھُنمُت۔ یُس نرِ مٔزوٗر پٔتمیو 8 ؤریو پٮ۪ٹھ أکسٕے جایہِ اوسمُت چھُ، کیٛازِ آکسیجنس پٮ۪ٹھ چھُ یہِ ڈِپٮ۪نڈنٹ۔ بہٕ چھُس تمام وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن وَنان، یہِ ویٖڈیو کٔرۍزیو شیئر۔ تہٕ سۭتۍ چھِ أسۍ مسرت صٲب، یُس زن نوگام پُلیٖس سٹیشنُک SHO صٲب چھُ، تِمن تہِ چھِ أسۍ گُزٲرِش کران، مودبانہ گُزٲرِش کران کہِ تِم تہِ کرن فُل تحقیٖقات یتھ کیسس، تِم تہِ کرن چھان بیٖن، تہٕ اگر تٔمۍ سٕنٛدِ دٔسۍ یہِ ژوٗر رٹنہٕ آو تہٕ نۄمن غریٖب خاندانس، یتھ غریٖب خاندانس ہسا میلہِ انصاف۔ مزیٖد کرو أسۍ ییٚتہِ کِس، یُس زن یہِ گریُک خاندار اوس، أمِس سۭتۍ تہِ کرو أسۍ کتھ۔ تُہۍ ؤنۍتو، یہِ واقعہ کر آو پیش؟ یہِ حظ آو راتھ لگ بگ 11:50 بجے۔ نۄم گرِکۍ یِم تۄہہِ یِم نیٚچی چھِو یا یِم کورِ چھِ یا یِم نۄشہِ چھِ، یِم کتہِ ٲسۍ راتھ تَمہِ ساتہٕ؟ یِم حظ ٲسۍ تَمہِ ساتہٕ گٔمٕتۍ اِمام بارس منٛز، ٲس مجلس، یِم گٔے اِمام بارس منٛز۔ اِمام بارس منٛز۔ آ۔ لگ بگ چھِ یہِ وَنان کہِ لگ بگ سا چھِ 9:30 ٹُو 11 بجے آس پاس سا چھِ یَتھ کمرس، یَتھ مکانس منٛز ژوٗر ژامٕتۍ۔ یِم چھِ آکسیجنس پٮ۪ٹھ بِچٲرۍ ڈِپٮ۪نڈنٹ، آکسیجن چھُ اوسمُت یِمن لٔگِتھ، یِم چھِ اَپٲرمِس کمرس منٛز ٲسمٕتۍ۔ یِم باقٕے یِم تہِ افراد یِم یَتھ خانس سۭتۍ وابستہٕ چھِ، تِم چھِ سٲری اِمام بارس منٛز ٲسمٕتۍ، کیازِ کہِ یِمن چھِ راتھ تَتہِ مجلس ٲسمٕژ، مگر تٔتھۍ مجلس ناجٲیز فٲیدٕ تُلمُت کٔمۍ تام ژوٗرن تہٕ یِم چھِکھ بِچٲرۍ بالکل صاف کٔرمٕتۍ۔ تُہۍ وٕچھِو ویٖڈیوَن منٛز تہِ پانہٕ، یہِ المٲرۍ کِتھ پٲٹھۍ چھِ آمٕژ پھٕٹراونہٕ، یَتھ چھُ کُرُک بال آمُت لگاونہٕ تہٕ یہِ قُلُف کِتھ پٲٹھۍ چھُ آمُت اَتھ نٮ۪بر کڑنہٕ تہٕ یَتھ منٛز یہِ سۄن، یہِ پونٛسہٕ چھُ اوسمُت، تہِ چھُکھ سورُے نیوٗمُت۔ تہٕ وۄنۍ چھُ ییٚمہِ خاندانُک بیٛاکھ اکھ افراد، یُس زن وٲحد وٕنکیٚس ذٔریعہٕ اوس، یُس أمِس بٮ۪مار مٲلِس پالان اوس، یُس یِمن باقین لۄکٹٮ۪ن لۄکٹٮ۪ن بچن پالان اوس۔ وۄنۍ کرو أسۍ، أمِس چھُ کمبر پھُٹمُت، ودان چھُ، وداکھ چھُ دِوان، أمِس نِش کرو أسۍ زاننٕچ کوٗشِش کہِ یہِ واقعہ کر آو پیش تہٕ یِم کتہِ ٲسۍ۔ بہٕ چھُس وَنان، ییٚمِس بٲیِس یِمہٕ ہیٚیِن وَدُن، یہِ تھٲیِن، یُس SHO Nowgam, یُس مسرت صٲب چھُ، أمِس پٮ۪ٹھ تھٲیِن یہِ پوٗرٕ بھروسہٕ۔ انشاء اللہ الرحمن میلن جلد از جلد یِم ژوٗر، یِن جلد از جلد رٹنہٕ۔ تہٕ یہِ تہِ أمِس نۄقصان گوٚمُت چھُ، انشاء اللہ الرحمن یی أمِس نۄقصانس تتھ بھرپٲیی کرنہٕ۔ أسۍ وَنو أمِس کہِ یہِ کَتہِ اوس راتھ، کٔژِ بجہِ چھُ یہِ واقعہ پیش آمُت؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ تُہۍ ؤنۍتو، تُہۍ کَتہِ چھِو روزان؟ أسۍ حظ روزان رخشانہ ٹینگن۔ تہٕ کیٛاہ چھُ آمُت تۄہہِ سۭتۍ، کُس واقعہ آو پیش؟ اَسہِ حظ کٔر راتھ سودنَے بَتہٕ۔ پَتہٕ حظ درٛاے أسۍ باتھ روٗم واتھ روٗم، أسۍ درٛاے اَصٕل پٲٹھۍ حظ۔ پَتہٕ کوٚر اَسہِ نیرنہٕ وِزِ کوٚر اَسہِ گَرِ چَک، کَمرٕ وَمرٕ دیُت اَصٕل پٲٹھۍ، تھوٚو نظرا وظرا، دِژ اَسہِ نظر اَصٕل پٲٹھۍ۔ تہٕ ؤتھۍ تہٕ گٔے اِمام بارَس منٛز۔ تَمہِ ساتہٕ بَجیمژٕ 10:30، ییٚمہِ ساتہٕ اِمام بارَس منٛز گٔے۔ پَتہٕ گٔے أسۍ اِمام بارَس منٛز مَجلِس کَرنہِ، تورٕ مۄکلوو، تورٕ آیہِ أسۍ 10:30 واپَس۔ اَتہِ چھِ وٕچھان پَلو وَلو چھٔکرٲیِتھ، لاکَر پھٕٹرٲیِتھ۔ صاف گٔے صاف، صاف گٔے صاف۔ مول اوس یِمَن اَکھ جا لٲگِتھ۔ پرواے مہ بر ژٕ کینٛہہ، اللہ تعالیٰ دِیٖنَے صبر، اللہ تعالیٰ دِیٖنَے صبر۔ ییٚمِس چھُ مول اوسمُت أنٛدرٕ کَنہِ، یُس آکسیجنس پٮ۪ٹھ بِچور ڈِپٮ۪نڈنٹ چھُ، نم چھِ مجلس کرنہِ گٔمٕتۍ۔ وۄنۍ ؤنۍتو، یتھ سانہِ کٔشیٖرِ منٛز روٗدا بروسہٕ، گژھیٛا کانٛہہ یِمن مجلسن یا عبادت یا مسجدِ منٛز عبادت کرنہٕ خٲطرٕ؟ بروسہٕ روٗد نہٕ۔ بہٕ چھُس مسرت صٲبس گُلۍ زٕ گٔنڈِتھ گُزٲرِش کران کہِ یتھ کیسس کٔرۍزیو فُلی تحقیٖقات، یتھ کیسس کٔرۍزیو، کیازِ کہِ یہِ چھُ غریٖب اکھ خاندان۔ یہِ چھُ مٔزوٗرۍ پیش۔ نم چھِ سٲری، یہِ چھُ یِہوٚے اکھ چھُ وٲحد وٕنکیٚس ذٔریعہٕ یُس یتھ خاندانس پالان چھُ، یُس أمِس بٮ۪مار مٲلِس پالان چھُ۔ مسرت صٲب، بہٕ حظ چھُسو گُلۍ زٕ گٔنڈِتھ تۄہہِ گُزٲرِش کران کہِ یتھ کیسس کٔرِو فُل تحقیٖقات، دیو اللہ تعالیٰ بوزِ، تۄہہِ دِیو اللہ تعالیٰ عزت تہٕ تُہنٛدِ دٔسۍ یی ژوٗر رٹنہٕ۔ بیٚیہِ چھِ أسۍ تمام وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن یِہوٚے گُزٲرِش کران کہِ یہِ ویٖڈیو کٔرۍزیو شیئر، تاکہِ ییٚمِس غریٖب خاندانس، ییٚمِس غریٖب جوان، یُس وٕنکیٚس ہمت کران چھُ، یُس وٕنکیٚس پننِس اہل و عیالس پالان چھُ، یُس أمِس بٮ۪مار مٲلِس پالان چھُ، ییٚمِس تہِ انشاء اللہ الرحمن چھِ أسۍ یہِ ونان کہِ ژٕ مہ ہار ہمت کِہیٖنۍ۔ کٲشُر عوام چھِ ژےٚ سۭتۍ، وٕچھن وٲلۍ تہٕ بوزن وٲلۍ چھِ وٕنکیٚس ژےٚ سۭتۍ۔ یِم کرن یہِ ویٖڈیو یوٗتاہ شیئر کہِ یہِ واتہِ ہائر اتھارٹی تام، تہٕ ییٚمِس سٲنِس جوانس، ییٚمِس سٲنِس ہمت کرن وٲلِس جوانس انشاء اللہ الرحمن میلہِ انصاف۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔